نبی علیہ الصلوۃ والسلام، ییٚلہِ أسۍ تواریٖخ چھِ پران، ییٚلہِ احادیث رسول چھِ أسۍ پران، ییٚلہِ نبی علیہ الصلوۃ والسلام ہٕنٛز زندگی أسۍ پران چھِ، اللہ گواہ چھُ، رب کائنات کی قسم، وہاں پریشان انسان ہو جاتا ہے کہ تِم کِتھ کٔنۍ چھِ أسۍ اتھ زبٲنۍ منٛز کٔڑمٕتِس وعدس کِتھ کٔنۍ ٲسۍ تِم پاسدٲری کران۔ تہٕ أسۍ چھِ تٔسۍ نبی سٕنٛدۍ اُمتی، أسۍ کۭتیاہ وعدٕ چھِ دۄہس کران پننِس رشتہٕ دارس سۭتۍ؟ پننِس یارس کرو فون، آز ووتسے بہٕ چون گرٕ۔ تٔمۍ چھِ بِچارن آسان مہمان نوٲزی خٲطرٕ پننہِ اعتبار پنٕنۍ تیٲری تھٲومٕژ کٔرِتھ۔ ژیٖرۍ کروس فون، وۄنۍ پیٚیہِ نہٕ حض مےٚ کٲم، بہٕ ہٮ۪کہٕ نہٕ یِتھ کِہیٖنۍ۔ یِم وعدٕ ییٚلہِ آسو کران، یِم گژھو پوٗرٕ کرٕنۍ، ورنہ وعدہ مت کیا کرو۔ وعدہ کرنے سے پہلے ہزار مرتبہ سوچا کرو۔ یُس بہٕ پننہِ زبٲنۍ وعدٕ کرٕ، یہِ گژھِ کم پوٗرٕ تہِ گژھُن۔ ہاں، کُنہِ ساتہٕ چھِ وعدٕ انسان کران، پتہٕ چھُ واقعیتاً کانٛہہ شرعی عذر یا طبعی عذر یِوان، تتھ جایہِ چھِ أسۍ یہِ ہسا یہِ مستثنیٰ، تتھ جایہِ چھِ أسۍ یہِ ہسا یہِ آزاد، تتھ جایہِ چھِنہٕ پریشٲنی کِہیٖنۍ، تتھ جایہِ ہٮ۪کو أسۍ، مگر تتھ جایہِ تہِ چھِ انفارمیشن پتہٕ دِنۍ کہِ مےٚ ہسا پیٚیہِ فلٲنۍ معاملات، فلٲنۍ تقاضہٕ آو، بہٕ ہٮ۪کہٕ نہٕ وعدٕ پوٗرٕ کٔرِتھ کِہیٖنۍ، بہٕ ہٮ۪کہٕ نہٕ چون گرٕ یِتھ کِہیٖنۍ، یا بہٕ ہٮ۪کہٕ نہٕ چون پونٛسہٕ واتنٲیِتھ کِہیٖنۍ، یا بہٕ ہٮ۪کہٕ نہٕ چون کمٹمنٹ پوٗرٕ کٔرِتھ کِہیٖنۍ۔ یُس تہِ کانٛہہ معاملہٕ آسہِ، سُہ گژھِ بہرحال انفارمیشن تَمہِ پتہٕ کرُن، ورنہ سٲنۍ وعدٕ، یہِ ہسا یہِ وعدٕ کرٕنۍ تہٕ پھٕٹراوٕنۍ، وَلہٕ سُہ اوس وعدٕ کٔرِتھ، ییٚتہِ کُس چھُ سَنٲنی، کٔرۍتَن فون، فون تھاوو سُچ آف پَتہٕ۔ ییٚلہِ بیٛاکھ فون کَرِ، تیٚلہِ دِمو نِکَس اَتھِ، دَپو سُہ چھُیی نہٕ ییٚتہِ کینٛہہ۔ یِمَے معاملہٕ چھِ آسان کِنہٕ کِہیٖنۍ نہٕ۔ راتھ کوٚر مےٚ أکِس نفرَس فون، نہ چھُ مےٚ تَس سۭتۍ لین، نہ چھُ مےٚ تَس دین، تَس سۭتۍ ٲس مےٚ پَنٕنۍ کٲم اَکھ۔ شاید آسَن تَس باقی قرض دار تہِ۔ مےٚ کوٚر فون، "السلام علیکم۔" اَتہِ تُل نِکَن فون، "پاپہٕ کَتہِ چھُ؟" دوٚپُن، "سُہ حض چھُ بٮ۪مار، سُہ چھُ شٔنگِتھ، سُہ چھُ بٮ۪مار، سُہ چھُ شٔنگِتھ۔" مےٚ آو أتی آیڈیا، مےٚ سُہ آسہِ نہٕ شٔنگِتھ کِہیٖنۍ۔ مےٚ ووٚن تَس سیوٚدُے، بہٕ چھُس نہٕ کانٛہہ قرض دار کینٛہہ، مےٚ چھِ تَس نِش کٲم، پَنٕنۍ پٔرسنل کٲم۔ یُتھُے مےٚ پٔرسنل کٲم زیٚوِ منٛز کٔڑ، پاپہٕ گوٚو بِستَر منٛز ہُشار، دوٚپُن، "رَٹھ حض، کر حض کَتھ۔" پاپَن کٔر کَتھ، یہِ چھِ سانٮ۪ن گَرَن ہٕنٛز حالت، یہِ چھِ سانٮ۪ن گَرَن ہٕنٛز حالت۔